یَوٕ گوٚو یُتھُے ویٖڈیو وایرل أکِس بیٚنہِ ہُنٛد، گوٚوا؟ اِنسان چھُ بشر، چھُنہ؟ کِنہٕ أسۍ چھِ خۄدا؟ خبر کۭتیٛاہ جوان آسن ییٚتہِ تہِ، یِمو سُہ ویٖڈیو آسہِ شیئر کوٚرمُت، آسہِ کھا؟ تِم چھِ یی نہ بیٚنہِ وٲلۍ، تِم چھِ یی نہ ماجہِ وٲلۍ۔ أسۍ چھا فرشتہٕ؟ أسۍ تہِ چھِ بے حیٲیی پٮ۪ٹھ واز پرُن زانان، مگر پتہٕ کٲنٛسہِ ہُنٛد ویٖڈیو وایرل گٔژھِتھ پھہلاوُن، ذلیل ژھٕنِکھ سۄ کوٗر کٔرِتھ، کٔرکھا؟ یُس سُہ نفر اوس مُلوث یتھ پیشس سۭتۍ چھُ، تتھ پیشس لوگُکھ نِچرس لوٗٹھ، چھُ لوگُکھ نا؟ پتہٕ یِم سٲنۍ ولاگر چھِ تہٕ رِیَکشن کرن وٲلۍ، تِم لاگنس وۄنۍ الگ الگ ڈرامہ۔ تِمو لٲگۍ ویٖڈیو بناوٕنۍ، فالوور چھِنا انٕنۍ، لایکہٕ چھِنا ضروٗرت، کمنٹ چھِنا ضروٗرت۔ یاد گژھِ تھاوُن، یُس کٲنٛسہِ ہٕنٛز رسوٲیی پھٔہلایہِ، توٚتام یِیَس نہٕ موت کینٛہہ، یوٚتام نہٕ تتھ رسوٲیی منٛز مُبتلا گژھِ۔ ذلیل کرٮ۪س پروردگار، یُس کٲنٛسہِ ذلیل کرِ۔ سۄ ٲس نا بیٚنی کٲنٛسہِ ہٕنٛز، سۄ چھِنا کوٗرٕے کٲنٛسہِ ہٕنٛز۔ أسۍ چھِ خۄداے بنیمٕتۍ۔ اَسہِ چھُنہٕ برداشتٕے گژھان کٲنٛسہِ کیٛاہ نیرِ زیٚوِ منٛز اکھ غلطی، ذلیل کرہون، رسوا کرہون، کٲنٛسہِ ہٕنٛز غلطی کیٛاہ گژھِ وایرل، ذلیل کرہون۔ اللہ تعالیٰ چھُ وٕچھان۔ بہٕ چھُس دپان، اگر تٔمۍ کورِ اتھ حالتس منٛز خودکشی کٔر، أکِس أکِس گٔژھِتھ پروردگار، انسان سُنٛد جان چھُ قۭمتی۔ تٔمۍ کٔر غلطی، بے ایمان ما گٔے؟ ایمان چھُسا؟ رۄب چھُنا زِندٕ؟ توبٕکۍ دروازٕ چھِنا یَلہٕ؟ شیئر کرن وٲلۍ کم؟ یِم صُبحن 10 بجہِ نِندرِ وۄتھان چھا؟ اکثر یِم شرابس منٛز مُبتلا، یِم ڈرگسس منٛز مُبتلا۔ فرق چھِ یِژٕے، کٲنٛسہِ ہُنٛد عٲب درٛاو نوٚن، سانٮ۪ن عٲبن چھُ پردٕ۔ یہِ أسۍ دٮ۪ماغن منٛز سونٛچان، یہِ أسۍ راتس بسترن پٮ۪ٹھ کران، یہِ أسۍ انٹرنیٹس پٮ۪ٹھ کران، اگر اللہ تعالیٰ سانٮ۪ن بٕتھٮ۪ن پٮ۪ٹھ کھالہِ سُہ، ہم ذلیل ہو کے رہ جائیں گے۔ کانٛہہ نیریا نٮ۪بر؟ یہِ چھُ پردٕ کوٚرمُت پروردگارن۔ کیٛازِ؟ محبت چھُ کران پننٮ۪ن بندن۔ کیٛاہ چھُ کران؟ سُہ چھُنہٕ یژھان ذلیل کرُن بندس۔ نہ، نہ، نہ۔ بیٚیہِ تہِ خاص کر یُس اُمتِ محمد آسہِ۔